النبی، ژےٚ پیٚیی نہٕ ٹھاکہٕ کینٛہہ۔ ژےٚ کتہِ ستایی دُنیا پتہٕ نبیَس خلاف؟ تَلہٕ سُہ چہرٕ، تَمہِ خٲطرٕ کٔرِو محنت۔ نا زاہِ جسمِ حسن و حسن رسول ہے۔ شٲعر کیٛاہ وَنان؟ نا زاہِ جسمِ حسن و حسن رسول ہے، یہ کہکشاں تو آپ کے قدموں کی دھول ہے یا رسول اللہ۔ بہٕ کیٛازِ چھُس وَنان ژٕ پَرُن پَنُن نبی؟ ژےٚ کَتہِ پیٚیہِ ضروٗرت ختمِ نبوتٕچ کانفرنس کرنہٕ خٲطرٕ؟ چھُکھ اے کاروانِ شوق، اے کاروانِ شوق، یہاں سر کے بل چلو، طیبہ کے تو راستے کا تو کانٹا بھی پھول ہے۔ اتھ ووٚن أکۍ کٲشِر شٲعرن سٲنۍ، محمد بس محمد میون ارمان، بہٕ کیٛاہ زانَے تہٕ کیٛاہ گوٚو دیٖن و ایٖمان۔ تُہۍ چھِو زینان ییٚتی۔ محمد بس محمد میون ارمان، بہٕ کیٛاہ زانَے تہٕ کیٛاہ گوٚو دیٖن و ایٖمان۔ پتہٕ ووٚنُن جملہٕ اکھ، عشقس منٛز ڈُبِتھ ووٚنُن جملہٕ کیٛاہ؟ دوٚپُن، دٔزِن دُنیا، دٔزِن عقبیٰ، دٔزِن سورُے۔ دٔزِن دُنیا، دٔزِن عقبیٰ، دٔزِن سورُے، ؤزِن سازِ محمد صلی اللہ علیہ وسلم۔ شاعر کھینچن نقش، نکل جائے دم تیرے قدموں کے نیچے، یہی دل کی حسرت، یہی آرزو ہے۔ تیری معراج یا رسول اللہ، تو لوح و قلم تک پہنچا، میری معراج میں تیرے قدموں تک پہنچا۔ اللہ اکبر۔ خدایس بعد یۄس ذات، کمالات، صفات، معجزات، کردار، حسن، سورُے چھُ محمد صلی اللہ علیہ وسلم۔ فرمووُکھ صحابہ، ایا کنیو ہا پرٛزنو نبی۔ انسانن کیٛاہ گوٚو؟ یِمو کیٛازِ پرٛزنو نہٕ؟ اے افسوس۔ صحیح مسلم وغیرہ کتابن منٛز، باقی کتابن منٛز فرمووُکھ صحابہ، مےٚ چھِ تِم کنہِ وٕنکٮ۪س تہِ وۄنہِ۔ بہٕ اوسُس تپٲرۍ نیران، تِم آسہٕ تھوٚد ؤتھِتھ سلام کران، السلام علیک یا رسول اللہ۔ ہاں سے پوچھو نبی کیسا ہے، ہاں پکار اٹھے گا، خدا کی ہدایت کو بانٹنے والا ہے۔ یہاں سے پوچھو نبی کیسا ہے، یہاں پکار اٹھے گا، یکتا خاتم النبیین، خیر الامم، عرش و فرش کا مالک و نبی ہے۔ ختم نبوت سمجھنہٕ خٲطرٕ میون مانُن چھُ، بہٕ چھُس طالب علمٕے۔ گۄڈٕنٮ۪تھ گژھِ آسٕنۍ اُمتس، عوامس، علماہن نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛز دِلس منٛز عظمت۔ علماہن چھُ آلریڈی آسان، تِم چھِ وارث انبیاء۔ لُکن منٛز ییٚمہِ ساتہٕ پننِس نبی سُنٛد محبت یی، عظمت یی، پتہٕ کرن نہٕ اتھ محبتس پٮ۪ٹھ تِم کمپرومائز۔ اتھ ٲسۍ کٲشِر پٲٹھۍ أسۍ ونان، نبی کریم صلی اللہ علیہ وسلمن ہٕنٛز کیٛاہ عظمت، محبت۔ سُے چھُ دیٖن۔ قرآن پاک چھُ فرماوان، قل إن كنتم تحبون الله فاتبعوني يحببكم الله۔ یا رسول اللہ صلی اللہ علیہ وسلم، فرمٲیِو، اگر یِم لُکھ چھِ یژھان محبت کرُن پروردگارس سۭتۍ، گۄڈٕنیتھ چھُ ضروٗری یِمن شرط۔ اول، یِمن چھُ گۄڈٕ اتباع کرٕنۍ رسول کریم، یعنی جو نبی کا ہو گیا وہ خدا کا، جو نبی کا نہیں وہ خدا کا۔ ان شارٹ، اتھ اوس سون شاعر مشرق، مغرب، جنوب و شمال، مفکر، مدبر علامہ اقبال رحمۃ اللہ علیہ فرماوان کیا؟ کی محمد سے وفا تو نے تو ہم تیرے ہیں۔ اور اقبالن چھِ پَے کر چھُ یہِ ووٚنمُت؟ علامہ اقبال اوس کینٛژن رٮ۪تن مرزٲے کمیٹی منٛز اکھ ممبر۔ کیٛاہ اوس؟ پتہٕ ییٚلہِ ہاریو تتہِ، پتہٕ توٚرُس فکرِ، نہ، مےٚ کوٚر دغا نبیَس سۭتۍ۔ کَتھ سۭتۍ؟ پتہٕ پھیوٗر واپس۔ دوٚپُن، وۄنۍ کَرٕ بہٕ کٲم اکھ۔ پتہٕ گوٚوُس احساس، کیٛازِ تٔمۍ ٲس یوٗرپس منٛز کٔرمٕژ محنت کہِ محمد صلی اللہ علیہ وسلم چھُنہٕ آخری نبی۔ پتہٕ ییٚلہِ واپس پلٹیو علامہ اقبال، پتہٕ دِژٕن کرٛٮ۪کھ۔ دوٚپُن، سورُے اَپُز، پوٚز کیٛاہ؟ پتہٕ دوٚپُن، بوٗزِو، کی محمد سے وفا تو نے تو ہم تیرے ہیں، یہ جہاں چیز ہے کیا، لوح و قلم تیرے ہیں۔ اچھا، عشقِ نبیَس کیٛاہ چھُ دیٖنَس منٛز معیار؟ پتہٕ ووٚننکھ، بوٗزِو، محمد کی محبت، ہاں، محمد کی دین حق کی شرط اول ہے۔ محمد کی محبت دین حق کی شرط، اسی میں ہو اگر خامی تو سب کچھ نامکمل ہے۔ اتھ ووٚن أکۍ کٲشِر شٲعرن سٲنۍ، محمد بس محمد میون ارمان، بہٕ کیٛاہ زانَے تہِ کیٛاہ گوٚو دیٖن و ایٖمان۔ نہ، تُہۍ چھِو زینان ییٚتی۔ محمد بس محمد میون ارمان، بہٕ کیٛاہ زانَے تہِ کیٛاہ گوٚو دیٖن و ایٖمان۔ پتہٕ ووٚنُن جملہٕ اکھ، عشقس منٛز ڈُبِتھ ووٚنُن جملہٕ کیٛاہ؟ دوٚپُن، دُزِن دُنیا، دٔزِن عقبیٰ، دٔزِن سورُے، دٔزِن دُنیا، دٔزِن عقبیٰ، دٔزِن سورُے، ؤزِن سازِ محمد۔ بوے چھُنہ پران۔ تٔمۍ کھوج چشمہٕ، دوٚپنس، "بایا، ترٛیش مہ ترٛاو، مےٚ حظ چھُ ییٚمہِ دُنیا نیرُن۔ اکھ چیٖز اکھ کر، بہٕ چھُسے ؤصیت کران، میٲنۍ خٲہِش کرکھ پوٗرٕ؟" تٔمۍ ووٚنُس، "وَن۔" دوٚپنس، "نیران نیران ہاو تہٕ مےٚ دیٖدارِ مصطفیٰ۔ بہٕ وٕچھِ ہا نیران نیران پنُن رسوٗل۔" دوٚپنس، "بلاے ہا لگے، کیازِ نہٕ؟" تُلُن شانن پٮ۪ٹھ، ترٛووُن پتھر، تھووُن ڈٔکِس۔ دوٚپنس، "بایا، تلہ أچھ کھول۔" تٔمۍ کھوج چشمہٕ، بُتھِ اوس رسوٗلِ کریٖم۔ ہُہ کیٛاہ چھُ نبی؟ بس تٔمِس تٔج کرٛٮ۪کھ نیٖرِتھ تتھ چہرس وٕچھِتھ۔ سُہ اوس تتھ چہرٕ وٕچھُن لایق۔ ہیا، ییٚمِس پٮ۪ٹھ رۄب ختمِ نبوتُک تاج لاگہِ، سُہ کوٗتاہ حسیٖن آسہِ۔ شٲعر ونان، دپان، نازاں ہے جس پہ حسن وہ حسن رسول ہے۔ اَمہِ وِزِ ونان پنُن نبی، ژےٚ پیٚیی نہٕ ٹھاکہٕ کینٛہہ، ژےٚ کتہِ ستایی دُنیا پتہٕ نبیَس خلاف؟ تلہ سُہ چہرٕ، تَمہِ خٲطرٕ کٔرِو محنت۔ نازاں ہے جس پہ حسن وہ حسن رسول ہے۔ شٲعر کیٛاہ ونان؟ نازاں ہے جس پہ حسن وہ حسن رسول ہے، یہ کہکشاں تو آپ کے قدموں کی دھول ہے یا رسول۔ شٲعر ونان، حجس تہٕ عمرہس پٮ۪ٹھ گژھن والٮ۪ن، بہٕ کیٛاہ چھُس ونان، ژٕ پرُن پنُن نبی؟ ژےٚ کتہِ پیٚیی ضروٗرت ختمِ نبوتٕچ کانفرنس کرنہٕ خٲطرٕ؟ ژٕ ونکھ پتہٕ، جو دلیل بھی چھوڑے مرزائی سے وہ بھی کافر ہے۔ ژےٚ چھُے نا ایمان؟ شٲعر کیٛاہ ونان؟ عمرہ گژھن والٮ۪ن تہٕ حجس دپان چھُکھ، اے کاروانِ شوق، اے کاروانِ شوق، یہاں سر کے بل چلو، طیبہ کے تو راستے کا تو کانٹا بھی پھول ہے۔ اللہ اکبر۔ میرا قائد ہے وہ، امن و امان پیغام تھا جس کا، صداقت ذات تھی جس کی، امانت نام تھا جس کا۔ ییٚتہِ چھُ کانٛہہ؟ صداقت ذات تھی جس کی، امانت نام تھا جس کا، وہ رفتہ رفتہ جس نے قوم کو منزلیں عطا کی، کلی جس کا آغاز تھا، چمن جس کا انجام تھا، نام اس کا محمد تھا۔ نبی کریم صلی اللہ علیہ وسلم۔ صحابہٕ صٲب آو چشمہٕ کھوجن، بُتھِ وُچھُن نبی، سُہ اوس زَن حسنِ لاجواب، پتہٕ ژٔجِس کرٛٮ۪کھ نیٖرِتھ۔ فزت برب الکعبہ، فزت برب الکعبہ، فزت برب الکعبہ۔ أتھۍ سۭتۍ گوٚوُس انتقال۔ چشمہٕ روزٕ یَلہٕ نبیَس وٕچھان وٕچھان۔ یہِ موت کیُتھ چھُ۔ یعنی زن دِژٕن نیران نیران کرٛٮ۪کھ رسوٗلِ کریٖمس۔ کیٛاہ؟ شٲعر کھینچن نقش۔ نکل جائے دم تیرے قدموں کے نیچے، یہی دل کی حسرت، یہی آرزو ہے۔ تیری معراج یا رسول اللہ، تو لوح و قلم تک پہنچا، میری سٲنِس نبیَس چھُ مقام۔ کیُتھ مقام؟ قرآن پاکس منٛز چھُ اللہ تعالیٰ ہن پانس خٲطرٕ کوٚرمُت استعمال۔ کیٛاہ؟ الحمد للہ رب العالمین۔ تمام عالمیٖنن ہُنٛد رب چھُ کُس؟ خالق، مالک۔ اچھا، بیٛاکھ، وما ارسلناک الا رحمۃ للعالمین۔ عالمیٖنن ہٕنٛز رحمت چھُ رسول کریم۔ اللہ اکبر۔ رحمت۔ نبی صٲب اوس پٔزۍ پٲٹھۍ رحمت لِل۔ خدایا، شان کیٛاہ دِژتھس، عظمت کیٛاہ ٲس۔ لا یمکن الثناء کما کان حقہ۔ بعد از خدا بزرگ توئی قصۂ مختصر۔ خدایس بعد یۄس ذات، کمالات، صفات، معجزات، کردار، حسن، سورُے چھُ محمد صلی اللہ علیہ وسلم۔ رحمت کِژھ ٲس؟ اَکہِ ساتہٕ ٲسۍ تشریف فرما مسجد نبویس منٛز۔ اکھ خاتوٗن آیہِ، دِژٕن کرٛٮ۪کھ، "اے محمد، مےٚ حض چھِ کتھِ رژھا ونٕنۍ۔" آیا بے ادبی؟ یہِ حض پکناوان سارنٕے پتہٕ پتہٕ۔ أمۍ سٕنٛز چھِ وۄنۍ گٔمٕژ سارنٕے تسلہِ۔ أمِس چھُنہٕ وۄنۍ کٕہٕنۍ بوزان۔ نبی صٲب فرموو، "کٕہٕنۍ چھُس نہ بوزان؟" "نہ حض کٕہٕنۍ، یہِ تھکراوان۔" فرموو، "ییٚلہِ نہٕ وۄنۍ بہٕ تہِ بوزس، پتہٕ کُس بوزٮ۪س؟" کردار، اخلاق، حیا۔ جانورن تانۍ اوس سمجھ آمُت، اسہِ چھُ رحمت للعالمین رسول کریم۔ فرمووُکھ صحابہ، ہیا کنیو ہا پرٛزنو نبی۔ انسانن کیٛاہ گوٚو، یِمو کیٛازِ پرٛزنو نہٕ؟ ہے افسوس۔ صحیح مسلم بغیر کتابن منٛز، باقی کتابن منٛز فرمووُکھ صحابہ، مےٚ چھِ تِم کنہِ وٕنکٮ۪س تہِ وۄنہِ۔ بہٕ اوسُس تپٲرۍ نیران، تِم آسہٕ تھوٚد ؤتھِتھ سلام کران، "السلام علیک یا رسول اللہ۔" فرمووُکھ صحابہ، مےٚ چھِ تِم کُلۍ وٕنکٮ۪س تہِ وۄنہِ۔ بہٕ اوسُس تپٲرۍ نیران، مےٚ ٲسۍ تِم سلام کران، "السلام علیک یا رسول اللہ۔" اللہ اکبر۔ نبی سُنٛد محبت، یہِ چھُ فرض عین۔ نبی اکرم صلی اللہ علیہ وسلم عظمت، یہِ چھُ فرض عین۔ ییٚتہِ چھُکھا؟ اما Yeah.